کیٛاہ جِن ہیٚکیٛاہ اِنسانَس سۭتۍ نِکاح کٔرِتھ؟ چھُنہ مسلہٕ؟ وَنان، زواج الانس من الجن، کیٛاہ اِنسان ہیٚکیٛاہ جِنَس سۭتۍ نِکاح کٔرِتھ؟ وَنان، لا زلنا نسمع ان فلانا من الناس تزوج جنیة۔ وَنان، اَسہِ ہسا ووتمُت چھُ واریاہ کال بوزان کہِ فلٲنۍ شخصن ہسا کوٚرمُت چھُ کٔمِس سۭتۍ؟ جِنہٕ بایہِ سۭتۍ ہسا چھُ تٔمۍ نِکاح کوٚرمُت۔ تٔمِس چھِ وَنان کٲشِرۍ پٔری۔ أمِس چھِ پٔری گٔمٕژ عاشق۔ چھِنہ وَنان، یِمَن چھُنہ عشقُک مظہر، وَنان، یِم چھِ پٔری گٔمٕژ کیٛاہ؟ بہرحال، یعنی پٔری چھِ وَنان، بہٕ ہسا کَرٕ أمۍ سٕے سۭتۍ۔ پٔری کۄس چھِ آسان؟ جِنَن ہٕنٛز مؤنث یۄس چھِ آسان۔ او ان امرأة من الانس خطبها جن۔ یا وَنان چھِ، فلٲنۍ زٔنۍ ہسا چھِ، أمِس چھُ جِن وَنان کہِ بہٕ ہسا کَرٕ أمِس سۭتۍ نِکاح۔ چھِنہ أسۍ بوزان کُنہِ ساتہٕ؟ سُہ چھُ وَنان پوٚتُس سُہ تٔمِس پیٖرَس نِش ییٚلہِ گژھان چھُ، بہرحال، اگر جِن کَڑُن آسہِ، سُہ یی اَسہِ برونٛٹھ کُن۔ تَتھ کٔمِس نِش چھُ گژھُن؟ یُس مُتقی آسہِ، توحیٖد وول شخص آسہِ، ہُہ وَنٮ۪س بیٛاکھ نَتہٕ کرٛہِنۍ کۄکَر مار تہٕ بیٚیہِ پاجہِ ژاکھ تہٕ کَلہٕ ہیٖر تھاو فلٲنۍ جایہِ، سُہ چھُ شرک کرناوان أمِس۔ گوٚو تِمن نفرن نِش چھُنہٕ گژھُن، سُہ وٕچھو أسۍ کِتھ پٲٹھۍ کیٛاہ کرُن چھُ، لیکن غرض چھُ پتہٕ ییٚلہِ أمِس یہِ حٲضِر کران چھُ، یہِ چھُ وَنان، نہ سا، بہٕ نہ سا ترٛاوَن نہٕ، مےٚ ہسا چھُ أمۍ سٕے سۭتۍ نِکاح کرُن۔ مثال، چھُنہ اَسہِ بوٗزمٕتۍ یِم قٕصہٕ، یہِ چھُ بالکل کران چھُ یہِ تہِ ذِکِر۔ وَنان، وقد ذکر السیوطی، وَنان جلال الدین سیوطیَن چھُ کوٚرمُت ذِکِر، آثارا و اخبارا عن السلف والعلماء تدل على وقوع التناکح بین الانس والجن۔ وَنان، یہِ چھُ کران مُختٔلِف سٹوریٖز ذِکِر پتھ کُن سلفن ہٕنٛز، یَتھ منٛز دلالت چھِ کہِ اِنسانَس تہٕ جِنَن درمیان چھُ گژھان یُتھ ہیوٗ کانٛہہ تعلق قٲیِم۔ ابن تیمیہ صٲب تہِ چھُ وَنان، وَنان چھُ، وقد یتناکح الانس والجن۔ وَنان، کُنہِ ساتہٕ ہسا کَرِ اِنسان تہٕ جِن کیٛاہ؟ یِمن ہسا گژھِ پانہٕ ؤنۍ نِکاح، یعنی یِتھَے پٲٹھۍ سُہ آسہِ غلبہٕ أمۍ لوٚبمُت أمۍ جِنَن أمِس پٮ۪ٹھ، ہُتھ پٲٹھۍ نہٕ نارملی کینٛہہ۔ وَنان، ویولد بینہما ولد، یِمن ہیٚکہِ اولاد تہِ زیٚوِتھ۔ یِمن ہیٚکہِ کیٛاہ زیٚوِتھ؟ لیکن مسلہٕ چھُ، أسۍ پَرو نا، یہِ ترٛاوو نہٕ بہٕ یِتھَے پٲٹھۍ یہِ مسلہٕ کینٛہہ، اَتھ چھُ یِہَن وَنُن ضروٗری۔ وَنان چھُ ابن تیمیہ صٲب، یہِ چھُ معروف۔ وعلی فرض امکان وقوعہ فقد کرہہ جمع من العلماء۔ وَنان اگر أسۍ وَنو تہِ، اَسہِ ووٚن کہِ اَہن سا جِنَن تہٕ اِنسانَن چھُ، یہِ چھُ کُنہِ ساتہٕ ہٮ۪کان گٔژھِتھ، لیکن اسلافو منٛزٕ ٲسۍ یہِ ناپسنٛد کران۔ حسن بصری، قتادہ، حکم، اسحاق، یِم ٲسۍ یہِ ناپسنٛد کران۔ امام مالک چھُ وَنان، وَنان چھُ، یعنی، لا یجد دلیلا ینہی عن مناکحۃ الجن غیر انہ لم یستحبہ۔ وَنان چھُ، مےٚ نسا لٔب نہٕ کُنہِ جایہِ کانٛہہ دلیل یَتھ منٛز منع آسہِ ہا کہِ جِن نسا ہیٚکہِ نہٕ اِنسانَس سۭتۍ نِکاح کٔرِتھ، لیکن امام مالک وَنان، یہِ چھُنہٕ اَصٕل۔ کیٛازِ؟ وَنان، ولکنی اکرہ اذا وجدت امرأة حامل۔ وَنان، مےٚ چھُ ناپسنٛد یہِ چیٖز، کانٛہہ زٔنۍ یی لبنہٕ حاملہ۔ کٲنٛسہِ زَنہِ کیٛاہ لوٚگ؟ حمل۔ وَنان، أمِس یی وَننہٕ، من زوجک؟ قالت من الجن۔ یہِ وَنہِ أمِس، وَنن، ژےٚ کُس چھُے خانٛدار؟ یہِ کٔمۍ سُنٛد بَچہٕ چھُ؟ یہِ وَنہِ، مےٚ چھُ جِنہٕ سُنٛد۔ جِنَن ہسا چھُ کوٚرمُت مےٚ سۭتۍ نِکاح۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ وَنان، فیکثر الفساد۔ اَمہِ سۭتۍ کیٛاہ پھٔہلہِ؟ فساد، بدکٲری پھٔہلہِ۔ پَتہٕ وَنن تِم کیٛاہ؟ ہے، اَسہِ ہسا چھُ جِنَن سۭتۍ، شاہِد ہسا ٲسۍ تِمَے۔ تۄہہِ آو سَمٕجھ؟ گوٚو اس لیے تَمہِ موٗجوٗب ٲسۍ سلف یہِ ناپسنٛد کران۔ وذهب قوم الى المنع من ذلك۔ وَنان اکھ جماعت چھِ گٔمٕژ، تِم چھِ وَنان، نہ، یہِ چھُ بالکل منع، یہِ نسا ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ واستدلوا على مذهبهم بأن الله امتن على عباده من الانس بأنه جعل لهم ازواجا من جنسهم۔ وٕچھِو، اکھ علماء ہٕنٛز جماعت تہِ وَنان، نہ، اِنسانن جِنن ہیٚکہِ نہٕ نِکاح گٔژھِتھ۔ وَنان کیٛازِ؟ رۄبن ہسا کوٚر پننہِ نعمتُک اظہار۔ اللہ تعالیٰ ہن فرموو، وَنان، ومن آیاته، رۄب سٕنٛدیو نِشٲنیو منٛز چھو یہِ، ان خلق لکم من انفسکم ازواجا، رۄبن ہسا بناونو تۄہہِ تُہنٛدوٕے نفسو منٛزٕ جورٕ، لتسکنوا الیہا، تاکہِ تُہۍ یُتھُے نِکاح کٔرِو، پتہٕ گٔژھِو أمِس بٲژس کُن، تۄہہِ گژھیو کیٛاہ حٲصِل؟ سکوٗن۔ وجعل بینکم مودۃ ورحمۃ، بیٚیہِ ترٛوونو تۄہہِ درمیان محبت تہٕ رحمت۔ آو سمجھ؟ یِم چھِ اَمہِ تل استدلال کران، نہ، رۄبن کوٚر مِنتُک اظہار کہِ مےٚ بنوومو تۄہے منٛز تُہُنٛد جورٕ۔ یعنی اِنسانوٕے منٛز آو اِنسانَس خٲطرٕ کیٛاہ بَناونہٕ؟ جورٕ۔ اَمہِ تَل چھِ یِم استدلال کران، نہ سا جِنَن سۭتۍ نہ سا ہیٚکہِ نہٕ نِکاح گٔژھِتھ کِہیٖنۍ تہِ۔ وَنان، فلو وقع فلا يمكن أن يحدث التآلف والانسجام بين الزوجين۔ وَنان، اگر وۄنۍ فرض کرو کہِ نِکاح گوٚو تہِ، وَنان، یِمن ہیٚکہِ نہٕ پانہٕ ؤنۍ محبت گٔژھِتھ کِہیٖنۍ تہِ، یِمن ہیٚکہِ نہٕ پانہٕ ؤنۍ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ یِمن اِنسانن دۄن گژھان چھُ۔ فتصبح الحکمة من الزواج لاغیہ۔ وَنان، سۄ حکمتٕے گژھِ نہٕ حٲصِل یۄس نِکاح سۭتۍ یِمن پانہٕ ؤنۍ محبت گژھان چھُ۔ اذ لا يتحقق السکن والمودة المشار الیہما فی الآیة الکریمہ۔ کیٛازِ سکوٗن تہٕ بیٚیہِ محبت گژھِ یِمن پانہٕ ؤنۍ پٲدٕ۔ آو سمجھ؟ گوٚو تَمہِ لحاظہٕ گوٚو وَنان، یہِ نسا چھُنہٕ، یعنی اگر یہِ گژھِ تہِ، مگر اصل چیٖز ہسا چھُ کہِ اَمہِ نِش چھِ واریاہ علماء کیٛاہ کران؟ منع۔ وَنان، وعلى كل فهذه مسألة يزعم بعض الناس وقوعها في الحاضر والماضي۔ وَنان، وۄنۍ تھاوو أسۍ، علی کُلِ حال تھاوو یہِ یاد۔ وَنان، اَتھ مُتعلِق چھُ واریاہو نفرو دعویٰ کوٚرمُت، ہے، فلٲنۍ ہسا چھُ جِن أمِس پٔری سۭتۍ کوٚرمُت نِکاح، فلٲنۍ ہسا کوٚر، أمِس ہسا چھُ جِن لوٚگمُت پتہٕ، سُہ چھُ وَنان، بٕے کَرٕ أمِس سۭتۍ نِکاح۔ وَنان، فإذا حدثت، وَنان، اگر یُتھ کانٛہہ مسلہٕ گوٚو، فهي شذوذ، یہِ چھُ اکھ، یعنی اونٛگجہِ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ ہٮ۪کو یِم واقعات گٔنٛزرٲوِتھ، قلما يسأل فاعلها عن حكم الشرع فيها وقد يكون فاعلها مغلوبا على أمره لا يمكنه أن يتخلص من ذلك۔ وَنان قلیٖل چھُ کہِ کانٛہہ نفر وَنہِ یُتھ سوال، یا بہٕ ہٮ۪کا جِنَس سۭتۍ نِکاح کٔرِتھ، یا بہٕ ہٮ۪کا پٔری سۭتۍ نِکاح کٔرِتھ۔ وَنان اکثر اوقات چھُ أمِس آسان یہِ، یعنی سُہ غالب گوٚمُت، یہِ چھُ آسان مغلوٗب آمُت کرنہٕ، أمِس چھُ آسان اگادی گوٚمُت۔ چھُ آسان کٲنٛسہِ، کانٛہہ بٔچی چھِ آسان، أمِس چھُ آسان کیٛاہ آسان؟ جِن ژامُت پرٛکَس، سُہ چھُنہٕ أمِس ترٛاوان۔ گوٚو، یِم چھِ آسان سٲری، یہِ تہِ آسان ناپسنٛد کران، أمۍ سٕنٛدۍ گرِکۍ تہِ آسان ناپسنٛد کران۔ گوٚو، یِم چھِ کوٗشِش کران کہِ یہِ گوٚژھ أمِس دوٗر ژَلُن۔ گوٚو، یہِ چھُنہٕ لبنہٕ یِوان کینٛہہ، اِنسان چھُنہٕ یہِ پسنٛد کران کینٛہہ کہِ أمِس یی وَننہٕ کہِ أمِس ہسا چھُ یہِ جِن ژامُت پرٛکَس یا باقٕے۔ گوٚو، اگر کُنہِ ساتہٕ یہِ واقعہ گژھِ تہِ، اگرچہِ یعنی تھیوریٹِکلی یَتھ أسۍ وَنان چھِ، تِتھ پٲٹھۍ چھُ یہِ مُمکِن، لیکِن یعنی یِتھ پٲٹھۍ چھُنہٕ اکثر چیٖز یِم اکثر یِوان لبنہٕ کِہیٖنۍ تہِ۔ سمجھ چھا یِوان؟ گوٚو، تَمہِ لحاظ گوٚو، یہِ گوٚو بیٛاکھ مسلہٕ۔ سُہ کیٛاہ گوٚو؟ کیٛاہ جِنَن تہٕ اِنسانَن ہیٚکیٛاہ پانہٕ ؤنۍ نِکاح؟